السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ. ناظرین، بہٕ چھُس تُہُنٛد کٲشُر بوے، تُہۍ چھِو وٕچھان دَ کٲشُر. چوٗنٛکہِ تۄہہِ آسیو تھمبنیل سۭتۍ پَتہ لٔجمٕژ کہِ بِلکُل أزیُک یُس زَن ویٖڈیو چھِ یہِ چھُ شب معراجَس متعلق. یُس زَن سپیٖکَر چھُ مولانا عبدالرشیٖد داوودی صٲب، لِہٰذا تۄہہِ چھِ یِوان گُزٲرِش کَرنہٕ کہِ ویٖڈیو وٕچھِو برابر لاسٹَس تام، کٕہٕنۍ پاٹ کٔرۍزیو اَمیُک سِکِپ کینٛہہ، سورُے ویٖڈیو چھُ اِمپاٹَنٛٹ تُہٕنٛدِ خٲطرٕ. لِہٰذا ؤلِو وٕچھو گۄڈٕ یہِ ویٖڈیو گِلیو تہٕ پَتہٕ کَرو أسۍ اَتھ متعلق کَتھ. ییٚلہِ وۄنۍ معراج اوس حضوٗرَس کَرنُے، ژۄدہمہِ زُنہٕ گاشَس کیٛازِ کوٚرُکھ نہٕ؟ وۄنۍ اگر میون نبی ژۄدہمہِ زُنہٕ گاشَس معراجَس نیرِ ہا، لُکھ کَرِہن اعتراض، دَپِہن حضوٗرَس پیٚیہِ گاشی ضروٗرت، اَوَے موٗجوٗب نیوٗکھ ژۄدہمہِ زُنہٕ گاشَس. جہاں چاندنی نہ ہو، روشنی نہ ہو، تاکہ دنیا کو پتا چلے مصطفیٰ چاند کی روشنی کا بھی محتاج نہیں ہے. ناظرین کرام، تۄہہِ آسہِ ویٖڈیو کِلِپ سماعت کٔرمٕژ، بَڑٕ بہتریٖن ویٖڈیو کِلِپ ٲسۍ. ناظرین کرام، تۄہہِ کَرو ویٖڈیو کِلِپ سماعت تہٕ یِمو أسۍ مولانا عبدالرشیٖد داوودی صٲب، تہٕ اُمید چھِ تۄہہِ آسہِ ویٖڈیو کِلِپ پَسنٛد آمٕژ. مگر چھِ ییٚتٮ۪ن تۄہہِ مودبانہ گُزٲرِش کہِ مہربٲنی تہٕ مہربٲنی کٔرِتھ، آز چھُ شبِ معراج، لِہٰذا پنٛنٮ۪ن دُعاوَن منٛز، پنٛنٮ۪ن عبادتَن منٛز تھٲیزیو یِم یاد، یِہِنٛدِ خٲطرٕ کٔرۍزیو خصوٗصی دُعا، تاکہِ یِم تہِ جیلَس منٛز چھِ تِم گژھن جلد اَز جلد رِہا. خصوٗصاً یِم زَن علمایہِ کشمیٖر جیلَس منٛز چھِ، تِمَن کٔرِو اللہ تعالیٰ جلد اَز جلد رِہا. تُہۍ کٔرۍزیو خصوٗصی دُعا یِہِنٛدِ خٲطرٕ، تہٕ اللہ تعالیٰ کٲنٛسہِ دُعا قبوٗل کٔرِتھ، تہٕ یِم گژھن جلد اَز جلد رِہا، تہٕ یِم واتن یَتھ کٔشیٖرِ بیٚیہِ واپَس. مہربٲنی تہٕ مہربٲنی کٔرِتھ یِہِنٛدِ خٲطرٕ کٔرۍزیو خصوٗصی دُعا. کَران بیٚیہِ یُس سانہِ چَنلہِ پٮ۪ٹھ نوٚو چھُ، سُہ کَرِ چَنَل سَبسکرایب تہٕ نوٹفِکیشَن تھٲے آن، تاکہِ ییٚمہِ ساتہٕ تہِ أسۍ نوٚو ویٖڈیو اَپلوڈ کَرو، تَمہِ پٮ۪ٹھ سارنٕے برونٛہہ تَمہِ ویٖڈیو وٕچھ نوٹفِکیشَن. بیٚیہِ چھِ ڈِسکِرٛپشَنَس منٛز اِنَسٹاگرٛامٕچ لِنٛک دِتھ، توٚتَن گٔژھِو، تَتھ پٮ۪ٹھ تہِ کٔرۍزیو کِلِک تہٕ سُہ کٔرۍزیو فالو. ناظرین، بیٚیہِ یُس نظم چھِ مولانا عبدالرشیٖد داوودی صٲبَس متعلق تہٕ مولانا مُشتاق احمد ویٖری صٲبَس متعلق نظم اَکھ أکۍ لۄکٕٹ بَچَن پٔرمٕژ، اگر تۄہہِ سُہ آسہِ وٕنۍ وٕچھنَے، تَمِچ لِنٛک تہِ چھِ ڈِسکِرٛپشَنَس منٛز دِتھ، توٚتام گٔژھِو، سُہ ویٖڈیو تہِ وٕچھزیو ضروٗر. چلو، مِلان أسۍ أکِس ویٖڈیوَس منٛز، دِیِو توٚتام اِجازت. اللہ حافِظ.